اسلام علیکم دوستو مےٚ چھُ امید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اصل پٲٹھۍ دوستو یتھ ویڈیوس منٛز کرو أسۍ دۄن اپڈیٹن متعلق کتھ گۄڈنیتھ کرو أسۍ سوپور رِلیٹڈ کتھ دوستو سوپور چھِ أکۍ گاڑِ وول ژھنمُت أکِس لڑکی ٹاس تٔمِس بِچار چھِ گٔمٕژ تٔتی آن سُپاٹ ڈیتھ دوستو اللہ تعالیٰ کٔرِنۍ تٔمِس جنت الفردوس عطا دوستو أسۍ کرو بیٚیِس أکِس اپڈیٹس متعلق کتھ یُس زن ہندوار أکِس ٹیٖچرس سۭتۍ چھُ پیش آمُت دوستو تٔمِس چھُ گوٚمُت ہاٹ اٹیک تہِ تٔمِس تہِ چھِ تٔتی آن سُپاٹ ڈیتھ گٔمٕژ دوستو اللہ تعالیٰ کٔرِنۍ أمِس ٹیٖچرس تہِ جنت الفردوس عطا دوستو باقٕے تۄہہِ کیٛاہ چھُو اتھ بارس منٛز ونان کمنٹ بۄکسس منٛز ؤنۍ زیو ضروٗر بیٚیہِ اگر نہٕ تۄہہِ سٲنۍ چنل چھُ سبسکرایب کٔرمٕژ چنل کٔرۍ زیو سبسکرایب باقٕے مِلو نٔیِس ویٖڈیوس منٛز توٚتَس تام چھُو تۄہہِ سارنٕے خۄدا حافظ.